گوٚبرا، یۄس تۄہہِ یہِ گاڈ أنِوَن نا یور، أمِس ہا اوس قُلُف کٔرِتھ، تہٕ أمِس ٲس ٹیب دِتھ، أہٕنٛدِس شِکمَس منٛز ہا اوس تٲویٖز، یَتھ پٮ۪ٹھ تُہٕنٛدِس بابہٕ صٲبُن تہٕ ماجہِ ہٕنٛز تصویٖر ٲس تَتھ منٛز۔ بیٚیہِ ہا اوس تَتھ منٛز تہِ تہِ لیکھِتھ، بہٕ چھُس نہٕ ہٮ۪کان بیانٕے کٔرِتھ۔ اگر نہٕ تُہۍ یہِ نٮ۪بر کٔڑِہو کِہیٖنۍ، تِمن نو نیرِ ہا ٹایم بِلکُل تہِ کِہیٖنۍ۔ بس، تِم ہا چھِ ٲسمٕتۍ وۄنۍ ختم گٔمٕتۍ، مگر یہِ ننہِ ہا نہٕ کٲنٛسہِ تہِ ڈاکٹرس کہِ یِمن کیٛاہ دٔلیٖل چھِ۔ مگر تُہۍ کٔرِو شُکُر اللہ تعالیٰ ہس کُن۔ مےٚ باسان، تُہۍ چھِو اللہ تعالیٰ سٕنٛدۍ نیک بنٛدٕ، نیک نفر چھِو، یُس اللہ تعالیٰ تۄہہِ وقتہٕ وقتہٕ چھُو بکار یِوان، مدد چھُو کران۔ تٔمِس چھِو تُہۍ عزیٖز اللہ تعالیٰ ہس۔ بوٗزوا؟ نیر، مہ ہےٚ ٹٮ۪نشن، تُہۍ گٔیوٕ ٹھیٖک انشاءاللہ۔ اے مٔمی، تُہۍ گٔے مےٚ ٹھیٖک دۄنوَے چھِو۔ شُکُر اللہ تعالیٰ ہَس کُن، شُکُر ہے چھُ اللہ تعالیٰ ہَس کُن۔ وٕچھ تہٕ مٔمی، اللہ تعالیٰ چھِ آسان آزماوانٕے۔ بوٗزتھا، بوٗزتھا، پَکہِ، پَکہِ، أسۍ ہے گژھو پیٚشنہِ ہُنٛد وۄنۍ۔ وۄنۍ ہے دِمو تَتھَس نظر۔ تُہٕنٛدِ موٗجوٗب تہِ ہے کَرو دُعا، تاکہِ سۄ تہِ گژھِ ٹھیٖک۔ پَکہِ، أسۍ ہے گژھو توٗرۍ وۄنۍ۔ اہن میانہِ گوٚبرا، لٔجیا پنٕنۍ موج رتہٕ چھپہِ۔ أسۍ ہا ٲسۍ ہنٛگہٕ تہٕ منٛگے بسترس منٛز۔ تہٕ بابہٕ صٲبن ووٚن، تٔمۍ یُتھُے تھوٚد وۄتھُن تہٕ تٔمِس باسیو پنُن پان ٹھیٖک۔ تٔمۍ دوٚپ، مےٚ دوٚپُن، ہتہٕ بہٕ چھُس ٹھیٖک گوٚمُت۔ اَدٕ بہٕ تہِ ؤژھٕس تھوٚد۔ بس، اَسہِ تہٕ نہ دود تہٕ نہ دگ کُنہِ۔ أسۍ ٲسۍ ٹھیٖک، اَسہِ نَے کانٛہہ پرٛابلِمٕے زَن ٲس، زَن ٲسۍ أسۍ اوٚتَن تام بنٛد، وۄنۍ گٔے أسۍ یَلہٕ زَن۔ بس، ییٚکیٛاہ بابہٕ صٲب تہِ گوٚوُے توٗرۍ، پَکھ، أسۍ تہِ گژھو توٗرۍ۔ انکل، تُہۍ کٔرِو حظ کٲم، یُس تہِ یَتھ شہرَس منٛز یا ییٚمہِ شہرٕ نٮ۪بر، یُس تہِ ساروی کھۄتہٕ بوٚڑ ڈاکٹر آسہِ نا، تُہۍ نیٖوُن یہِ تٔمِس نِش۔ تُہۍ نیٖوُن یہِ تٔمِس نِش تہٕ أسۍ کَرو أمِس تٔمِس نِش علاج۔ بوٗزوا؟ أسۍ کَرناوو أمِس تٔمِس نِش علاج۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشن پونٛسَن ہُنٛد بِلکُل تہِ کِہیٖنۍ۔ بَس، اگر سٲنۍ پیٚشِنۍ روزِ ٹھیٖک، سٲلِم روزِ ٹھیٖک۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشن پونٛسَن ہُنٛد بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ بوٗزوا انکل؟ تُہۍ وٕچھِو، اگر کانٛہہ بوٚڑ پَہمَتھ ڈاکٹر آسہِ تہٕ ہٲوُن تٔمِسٕے۔ أے میٛانہِ خۄداے، کیٛاہ کوٚر مےٚ یِمَن شُرٮ۪ن سۭتۍ؟ شُرٮ۪ن سۭتۍ تہٕ یِہِنٛدِس مٲلِس ماجہِ سۭتۍ۔ واے میٛانہِ خۄداے، مےٚ بخش۔ واے میٛانہِ خۄداے، بہٕ منٛگہٕ ہاکھ معٲفی، بہٕ پیٚمہٕ ہا کھۄرَن پٮ۪ٹھ، مگر وٕنکٮ۪س چھَس نہٕ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ واے میٛانہِ خۄداے، کیٛاہ مُصیٖبت تُل مےٚ یِمَن تَتہِ پٮ۪ٹھ۔ میٛانہِ خۄداے، وۄنۍ منٛگہٕ ہاکھ معٲفی۔ چارٕ چھُم نہٕ کٕہٕنۍ، میٛانہِ خۄداے۔ ہے میٛانہِ خۄداے، میٛانہِ خۄداے، اِنا لِلّٰہِ وَ اِنا اِلَیْہِ راجِعوٗن۔ اَدٕ پَتہٕ تہِ کیٛاہ اوس؟ یۄس یہِ یِمَن حضدی پیٚچَنۍ ٲس، تٔمِس درٛاو زُو تٔتتھٕے۔ سۄ مۄکلے تَمہِ بٮ۪مارِ سۭتی۔ سۄ مٔر یہِ سونٛچان سونٛچانٕے کہِ مےٚ کیٛاہ کوٚر یِہِنٛدٮ۪ن شُرٮ۪ن ہِنٛدِ حسدٕ سۭتۍ تہٕ یِم کیٛاہ چھِ میٛانہِ موٗجوٗب کَران۔ سۄ مۄکلے یی سونٛچان سونٛچانٕے۔ تہٕ تۄہہِ اوسوٕ مےٚ وعدٕ کوٚرمُت کہِ تۄہہِ لَگِوٕ واریاہ زیادٕ مَزٕ یَتھ سیٖریٖز سۭتۍ۔ پوٚز پوٚز ؤنۍزیو تہٕ کوٚمٮ۪نٛٹَن منٛز ؤنۍزیو کہِ تۄہہِ کِژھ باسیوٕ یہِ سٹوری۔ تیٚلے بَناوو أسۍ نٔے نٔے کنٹینٹ تُہٕنٛدِ موٗجوٗب، بیٚیہِ اَنو أسۍ نٔو نٔو سٹوری تُہٕنٛدِ موٗجوٗب۔ بیٚیہِ تھٲیِو چینل سبسکرایب کٔرِتھ، لایک تہِ کٔرۍزیو، شیر تہِ کٔرۍزیو، کوٚمٮ۪نٛٹ تہِ کٔرۍزیو۔ بوزوا؟ چلو بِہِو رۄبَس حوالہٕ، مےٚ